اَمیُک خُلاصہٕ گوٚو کہِ خۄدایَس کھوژنُے چھُ کامیٲبی ہٕنٛز وَتھ۔ خۄدایَس کھوژنُے چھُ کامیٲبی ہٕنٛز وَتھ۔ چٲنۍ زبان چھِ پرہیزگار، مگر دِل چھِ بدکار۔ چون ظٲہِر چھُ مُسلمان، مگر دِل چھِ کٲفِر۔ چون نیٚبرِم حِصہٕ چھُ وَنان، بہٕ چھُس موحد، خۄدایَس مانَن وول، مگر چون بٲطِن چھُ مُشرِک۔ چون ظٲہِر چھُ وَنان، بہٕ چھُس پرہیزگار، بہٕ چھُس دیٖندار، مگر چون بٲطِن چھُ خراب۔ افسوس، ژٕ بنیٛاکھ حافظ قرآن، مگر اَتھ پٮ۪ٹھ چھُکھ نہٕ عمل کران کینٛہہ۔ افسوس کہِ ژےٚ چھُے سُنت رسول زبٲنی یاد، ژےٚ چھُے سنن نبوی زبٲنی یاد، ژےٚ چھُے نبی کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛز سُنت زبٲنی یاد، مگر اَمہِ موٲفِق چھُکھ نہٕ پنٕنۍ زندگی گُزاران کینٛہہ۔ ژٕ چھُکھ باقین حُکُم کران اَمیُک، مگر پانہٕ چھُکھ نہٕ اَتھ پٮ۪ٹھ عمل کران کِہیٖنۍ۔ کیٛازِ چھُکھ ژٕ سُہ کَتھ باقین وَنان، یَتھ پٮ۪ٹھ نہٕ ژٕ پانہٕ عمل چھُکھ کران؟ کیٛازِ ژےٚ چھےٚ نا شرم تہِ یِوان؟ ژٕ چھُکھ دعویٰ کران ایٖمانُک، مگر پانہٕ چھُکھ نہٕ مومِن کینٛہہ۔ ژٕ چھُکھ دعویٰ کران ایٖماندٲری ہُنٛد، مگر پانہٕ چھُکھ نہٕ مومِن کینٛہہ۔ ژٕ کیٛازِ چھُکھ عمر ضایع کران بغیر عمل یہِ ژٕ علم حٲصِل چھُکھ کران؟ اسلامک ویڈیوز دیکھنے کے لیے ایس اے مقبول کو سبسکرائب کریں۔